أمِس حظ چھِ لونَس پٮ۪ٹھ أنۍمٕژ گٲڑۍ، مثلاً لونَس پٮ۪ٹھ گٲڑۍ، مولوی چھِ یہِ، لون اگر یہِ چھِ تیٚلہِ چھِ یہِ بَے چون تہِ تیُتھُے حرام، میون تہِ تیُتھُے حرام۔ بعض اوقات سٲنِس معاشرَس منٛز اَمہِ اعتبار تہِ کرٛایٹیریا بَدلا کہِ دَپان ہُمۍ کوٚر گۄناہ تیٚلہِ چھِ یہِ گۄناہ، ییٚلہِ مےٚ کوٚر تیٚلہِ چھَنہٕ یہِ گۄناہ کِہیٖنۍ۔ اَمہِ آے سوٗد، مثلاً آز آے عموٗمَن وَنان دَپان ہے أمِس حظ چھِ لونَس پٮ۪ٹھ أنۍمٕژ گٲڑۍ، مثلاً لونَس پٮ۪ٹھ گٲڑۍ، مولوی چھِ یہِ، لون اگر یہِ چھِ تیٚلہِ چھِ یہِ بَے چون تہِ تیُتھُے حرام، میون تہِ تیُتھُے حرام۔ کیٛازِ شریعتَن چھَنہٕ یہِ ووٚنمُت اہلِ علمَن خٲطرٕ کینٛہہ، شریعتَن چھُ ووٚنمُت مُسلمان چھِ سوٗد کہِ رۄپیہِ نِش بَچا، مُسلمان چھُ سوٗد کہِ نِش رۄپیہِ نِش بَچا، یعنی تٔمِس ڈیوٗٹی یہِ کہِ سُہ گژھِ سوٗدی کاربار، سوٗدی مال تھوٚرنہٕ تُلنہٕ ترٛاونہٕ نِش کیٛاہ بَچُن۔ ییٚلہِ وۄنۍ مُسلمان گوٚو، مُسلمان ووٚنُکھ اَسہِ بُنیادَن پٮ۪ٹھ کَس، یِم پوٚر لا الہ الا اللہ محمد الرسول، تورٕ یہِ تہِ فِکرِ، تورٕ بیٛاکھ کَتھ یہِ فِکرِ۔